اوراد شریفس منٛز چھُ امیُک تذکرٕ أکِس جایہِ۔ گۄڈٕ چھُ تتھ منٛز تِمن چیٖزن تذکرٕ یِمن ہُنٛد تعلق دُنیاہس سۭتۍ چھُ۔ کتھ سۭتۍ؟ مگر سلام ٲسِن ساسہٕ بٔدی حضرت امیر کبیر رحمۃ اللہ، تِمو تھوٚو تتہِ تہِ گۄڈٕ دیٖن مقدم۔ کیٛاہ فرمووُکھ؟ حسبنا اللہ لدیننا۔ گۄڈٕنِکِس نمبرس کیٛاہ ووٚنُکھ؟ حسبنا اللہ لدنیانا، حسبنا اللہ لما اہمنا، حسبنا اللہ لمن بغى علینا، حسبنا اللہ لمن حسدنا، حسبنا اللہ لمن کادنا بالسوء۔ اوٚتام اوس دُنیاہُک تعلق، وۄنۍ آو آخرت۔ حسبنا اللہ عند الموت، حسبنا اللہ عند القبر، حسبنا اللہ عند المسائل، حسبنا اللہ عند الصراط، حسبنا اللہ عند الميزان، حساب، حسبنا اللہ عند الميزان، حسبنا اللہ عند الجنة والنار، حسبنا اللہ عند اللقاء، حسبي الله الذي لا إله إلا هو عليه توكلت وإليه أنيب، حسبنا اللہ عند القبر۔ پروردگارا، قبرِ منٛز کٔرۍزٮ۪م یٲری تہٕ، ہاں، حسبنا اللہ عند الموت، گۄڈٕ گوٚژھ موت، موتہٕ وِزِ، کَمہِ وِزِ؟ حسبنا اللہ عند الموت، حسبنا اللہ عند القبر، حسبنا اللہ عند المسائل۔ ییٚلہِ قبرِ منٛز سوال جواب کرن، کیٛاہ کرن؟ یِتھَے کٲٹھۍ آو بُتھِ تذکرٕ مٲدانِ محشرُک، پُلہِ صراطُک تہٕ میٖزانُک۔ چھُ یہِ اکھ علم اکھ، یتھ منٛز اللہ تعالیٰ فرماوان چھُ، تذکیر بالموت وما بعد الموت۔ یہِ تھاوٕ بہٕ أتھی۔ یُس یہِ منٛزٕ اکھ آو کہِ پرٛانٮ۪ن لُکن سۭتۍ کیٛاہ معاملہٕ کوٚر اَسہِ، کیٛاہ؟ ییٚلہِ تِمو نافرمٲنی کٔر۔ یُس یہِ سورہ حشرٕکۍ تہِ پٔرۍ مےٚ کینٛہہ آیے کریم، آز سورہ حشرس منٛز چھِ ترٛےٚ رکوع، کٔژ؟ ترٛےٚ۔ گۄڈٕنِکِس رکوعس منٛز چھُ یہوٗدن ہُنٛد تذکرٕ۔ کٕہُنٛد؟ یہوٗدن ہُنٛد تذکرٕ۔ یِم ٲسۍ مدینہ طیبہس منٛز بسان۔ یِہُنٛد انجام کیٛاہ چھُ، یہِ آو اتھ منٛز۔ بیٚیہِ تہِ چھُ برونٛٹھ کُن تذکرٕ کمٕے کمٕے انصارن ہُنٛد، مہاجرینن ہُنٛد۔ امہِ پتہٕ چھُ اللہ تبارک تعالیٰ فرماوان ایمان والٮ۪ن، ایمان والیو، وٕچھِو یہوٗدو کیٛاہ کوٚر، کیٛاہ؟ تِمو کٔر نہٕ نعمتس قدر کینٛہہ۔ سۄ کۄس نعمت ٲس؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ انکار کوٚرُکھ، حالانکہ تِم ٲسۍ زانان کہِ یِم چھِ اللہ تعالیٰ سٕنٛدۍ پٔزۍ زٲرۍ نبی، مگر حسد تہِ اوسُکھ۔ اَکہِ دۄہ کٔرٕکھ دعوت رسول اللہ صلی اللہ علیہ وسلم یہوٗدو، خیبر کیو یہوٗدو۔ تِمن ٲس پتہ یِمن چھُ ژھاولِس منٛز یِم تِم برونٛٹھمہِ زنٛگہِ چھِنہ آسان، یَتھ أسۍ کنٛگوٗ وَنان چھِ، کیٛاہ؟ دَنہِ پھوٚل۔ یہِ چھُ یِمن پسنٛد، یہِ چھُ یِمن، سُہ چھُ جل جل تیار گژھان۔ سُے تھوٚوُکھ برونٛٹھ کَنہِ۔ ییٚلہِ حضرت طعام ہیوٚت کرُن، بسم اللہ وعلی برکت اللہ، سۭتۍ چھُکھ حضرت بشر بن براء رضی اللہ تعالیٰ عنہ صحابہٕ صٲب اکھ۔ دہنہِ مُبارکس منٛز ترٛووُکھ یہِ لُقمہٕ، بیٚیہِ ژۄچہِ رژھ ہنا، ہیوٚتُکھ ژاپ دیُن، یِتھ کٲٹھۍ اِنسان ژاپ دِوان چھُ، أتی کوٚڑُکھ واپس۔ کیٛاہ کوٚڑُکھ؟ ہُمِس صحابہٕ صٲبَس فرموو، "ژٕ تہِ کر واپس۔" تٔمۍ کوٚر عرض، "کیٛاہ حض یہِ؟" فرمووہس کہِ مازس چھُ زہر رلٲوِتھ۔ کیٛاہ؟ مازس چھُ۔ وٕچھِو، کۭتیاہ بدبخت ٲسۍ۔ ہُتہِ بنووُکھ مہمان، کیٛاہ؟ تَمہِ پتہٕ کیٛاہ کوٚرُکھ؟ مازس رلووُکھ زہر۔ تٔمۍ کوٚر عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کٔمۍ ووٚنوٕ مازس چھُ زہر رلٲوِتھ؟ وحی گٔیا نٲزِل کِنہٕ تۄہہِ کوٚروٕ توجہ کُن تہٕ نوٗرِ بٲطنہٕ سۭتۍ کوٚروٕ معلوٗم؟" فرمووُکھ، "نہ، وحی گٔے نہٕ نٲزِل کینٛہہ، البتہ مازنٕے ووٚن مےٚ، مےٚ حض چھُ زہر رلٲوِتھ، مےٚ مہٕ کھیٚیِو تُہۍ کینٛہہ۔" چھُ معجزاتن منٛز اکھ معجزٕ۔ کبریت احمر چھِ کتاب حضرت پیرانِ پیر شیخ عبدالقادر جیلانی رحمۃ اللہ لیچھمٕژ۔ قیامتس تام ہیٚکہِ نہٕ وۄنۍ تِژھ کتاب لیکھِتھ۔ تَتھ منٛز چھِ تعریٖف کٔرمٕتۍ تِمو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تَتھ منٛز چھُ اَمہِ معجزُک تذکرٕ۔ وَأَنطَقْتَ لَهُ الضَّبَّ وَالظَّبْيَ وَالذِّئْبَ وَالْجِذْعَ وَالذِّرَاعَ وَالْجَذَعَ وَالْجَمَلَ وَالْجَبَلَ وَالشَّجَرَ وَالْمَدَرَ۔ اَتھ منٛز آو اکھ لفظ والذِّرَاعَ، کیٛاہ؟ اَمیُک معنی گوٚو یا باری تعالیٰ، کلام کرنٲیِتھ ژےٚ نوٚم نوٚم سٲری حضرت رسول اللہ سٕنٛدِ موٗجوٗب۔ وَأَنطَقْتَ لَهُ الضَّبَّ، سُہ چھُ جانور اکھ آسان، تٔمِس عربی وَنان سوسہٕ مار۔ اَکہِ قٕسمٕچ پَلہٕ گگٕر ؤنۍ تون۔ وَأَنطَقْتَ لَهُ الضَّبَّ وَالظَّبْيَ، ظَبیہ گٔے روٗس کٔٹۍ، کیٛاہ؟ اَتھ چھَنہٕ تفسیٖر کَرٕنۍ کِہیٖنۍ۔ وَأَنطَقْتَ لَهُ الضَّبَّ وَالظَّبْيَ وَالذِّئْبَ، ذِئْب گوٚو رامہٕ ہوٚن، کیٛاہ؟ تٔمۍ تہِ کَرِ کَتھ۔ ہاں؟ وَالذِّرَاعَ وَالْجَذَعَ، جذع گوٚو سُہ تھمب یُس مسجد نبویَس منٛز لٲگِتھ، ییٚمہِ نہٕ سُہ وَدُن ہیٚژو۔ جی، اُستوانہ حنانہ۔ وَالذِّرَاعَ، ذِراع چھِ وَنان أتھۍ، کَتھ؟ اَتھ ماز پھٔلِس، دَنہِ پھٔلِس۔ یہِ تہِ خطرناک۔ یِتھَے کٲٹھۍ نیوٗکھ اَکہِ دۄہ تشریٖف یہوٗدَن ہٕنٛدِس أکِس محلَس منٛز۔ تاپھ اوس واریاہ، تَتہِ اوس مشورٕ کَرُن تِمَن سۭتۍ۔ معاہدٕ اوس تِمَن سۭتۍ گوٚمُت۔ دوٚپُس، "اَدٕ حض ٹھیٖک حض چھُ۔" سطرن ترٛٲوُکھ تَتٮ۪تھ۔ دوٚپُس، "ییٖتِس کالَس باقٕے کھڑکوٗنٛچ یِن، تیٖتِس کالَس روٗزِو تُہۍ کَتٮ۪تھ؟ شِہلِس۔" ہُپٲرۍ کِنۍ کیٛاہ کاروٲیی کٔرٕکھ؟ ہُپٲرۍ کِنۍ کھولُکھ بوٚڑ پَل اَکھ، واریاہو جوانو، بدبختو۔ کھولُکھ سُہ ہیوٚر، واتنووُکھ ہیوٚر پٮ۪ٹھ کَنۍ۔ تَتہِ ما چھُ پَش آسان؟ پٕلین چھُ آسان۔ ارادٕ کوٚرُکھ کہِ یہِ صاحب تَتٮ۪ن بۄنہٕ کَنہِ تشریٖف تھٲوِتھ، ہیٚرِ دِمو پَل دٲرِتھ۔ ییٚلہِ برابر توٚتَن وٲتۍ، وۄنۍ چھُ تَتھ دَکہٕ دیُن۔ جبریل امین علیہ الصلوۃ والسلام ہُنٛد تشریٖف، عرض کوٚرُن، "یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتٮ۪ن ؤتھِو حض تھوٚد، ییٚتٮ۪ن ؤتھِو حض۔" کیٛازِ؟ یِمو بدنصیٖبو چھُ کھولمُت ہیوٚر یہِ پَل، ارادٕ چھُکھ یِم دِہن تۄہہِ پٮ۪ٹھ دٲرِتھ۔ حضرتن نیوٗ تشریٖف۔ پتہٕ کیٛاہ گوٚو تِمن سۭتۍ، سُہ چھُ الگ مسلہٕ۔ یہِ تہِ خطرناک۔ تہٕ اللہ تعالیٰ چھُ فرماوان، کیٛاہ ایمان والیو، کیٛاہ؟ ایمان والیو۔ وٕچھِو، تِمو کٔر نافرمٲنی، وٕچھِو انجام کیٛاہ اوس تِہُنٛد پتہٕ۔ تِمن لوٚگ سزا۔ کیٛاہ لوٚگُکھ؟ ییٚتیُک سزا تہِ لوٚگُکھ تہٕ تَتیُک سزا گوٚکھ ٲستھٕے۔ لہذا یِمن اوس نہٕ خوفِ خدا کِہیٖنۍ۔ ایمان والیو، تُہۍ کھوٗژِو خدایس۔ یا ایھا الذین آمنوا اتقوا اللہ، آو نہ أتھۍ منٛز اَمہِ پتہٕ بٕتھِ۔ یعنی ایمان وول گژھِ ہر وقتہٕ اللہ تعالیٰ ہس کھوژُن، سُہ گژھِ نِڈر بنُن کینٛہہ۔ نِڈر معنی گوٚو سُہ کھوژِ نہٕ خدایس کِہیٖنۍ، کھوژِ نہٕ خدایس نہ، کھوژُن چھُ خدایس، تٔہنٛدِس عظمتس، تٔہنٛدِس شانس۔ أمِس گژھِ آخرت ہر وقتہٕ ذہنس منٛز روزُن، برونٛٹھ کنہِ مستحضر گژھِ أمِس آسُن۔ فرمووُکھ، اتقوا اللہ، کھوٗژِو خدا تعالیٰ ہس۔ یعنی یِتھ کٲٹھۍ ہُمو نافرمٲنی کٔر، تِم کٔرِو کینٛہہ۔ أکِس جایہِ فرمووُکھ، یا ایھا الذین آمنوا لا تکونوا کالذین آذوا موسیٰ۔ ایمان والیو، یُتھ نہٕ تُہۍ تِژھ غلطی کٔرِو، یِتھ کٲٹھۍ بنی اسرائیلو، یہودو ستوو موسیٰ علیہ السلام۔ کُس ستووُکھ؟ پننُے نبی ستووُکھ۔ یُتھ نہٕ تُہۍ تِژھ غلطی کٔرِو کینٛہہ تہِ۔ تہٕ چھُ یہِ نصیحتُک پہلو۔ کیٛاہ چھُ؟ اکھ پٔرۍ مےٚ یِم آیے کریم، اتھ کرٕ بہٕ مختصر ترجمہٕ۔ یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، اللہ تعالیٰ ہس کھوٗژِو۔ یعنی نافرمٲنی مہٕ کٔرِو کینٛہہ، غفلت مہٕ کٔرِو کینٛہہ۔ ولتنظر نفس ما قدمت لغد، پرٛٮ۪تھ کانٛہہ انسان کرِ غور فکر، پگاہ خٲطرٕ کیٛاہ چھُ تٔمۍ تور سوٗزمُت، پگاہ یوٚت تٔمِس گژھُن چھُ۔ کُنہِ ساتہٕ چھُ انسان غفلتس منٛز آسان، سُہ چھُ سونٛچان کہِ شاید چھُنہٕ بوٗچھ پُرسان۔ نہ، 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 نہ۔ اللہ تعالیٰ فرماوان، بہٕ چھُس سورُے وٕچھان، مےٚ چھُ سورُے پتہ، مےٚ چھُ سورُے، مگر بہٕ چھُس نہٕ جلد جلد سزا دِوان کینٛہہ تہِ۔ امیُک معنی گوٚو نہٕ کہِ خدایس چھَنہٕ پتہ کِہیٖنۍ۔ أکِس جایہِ فرموو اللہ تعالیٰ ہن، افأمن اہل القری ان یأتیہم بأسنا بیاتا وہم نائمون۔ کیٛاہ بستی وٲلۍ گٔیا بے خوف، نِڈر؟ تِم چھا میٲنۍ نافرمٲنی کران؟ تِمن چھنا یہِ پتہ میون عذاب ہیٚکہِ راتھ کیُتھ یِتھ، میون عذاب ہیٚکہِ، وہم نائمون، تِم آسن شۄنٛگِتھ، تِم آسن، ہیٚکہِ نا یِتھ؟ چنانچہ واریاہن بستین آو راتھ کیُتھ سہلاب۔ کیٛاہ آو؟ تٔمۍ نی تِم مکان ہٮ۪تھ تہِ تہٕ شُرۍ بٲژ نِیَن واتنٲیِن سمندرس منٛز۔ کیٛاہ کرن؟ اوامن اہل القری ان یأتیہم بأسنا ضحی وہم یلعبون۔ کیٛاہ بستی وٲلۍ گٔیا نِڈر، بے خوف، یِہنٛدیو دِلو منٛز درٛاوا خۄدا سُنٛد خوف سورُے؟ میون عذاب ہیٚکہِ دۄہلہِ یِتھ۔ کیٛاہ ہیٚکہِ؟ وہم یلعبون، یِم آسن گِنٛدان، یِم آسن، أڑۍ آسن کرکٹ گِنٛدان، أڑۍ آسن والی بال گِنٛدان، أڑۍ آسن ہاکی گِنٛدان، أڑۍ آسن تاس گِنٛدان، أڑۍ آسن کیرم بورڈ گِنٛدان۔ یہِ گوٚو گِنٛدُن۔ بیٛاکھ گوٚو معنی کہِ اگر یِم زٔمیٖندٲری آسن کران، کیٛاہ آسن کران؟ گُڑٲے آسن کران، کٹٲے آسن کران، ژوٗنٛٹھۍ آسن والان، کھاد آسن ترٛاوان، تھٔجوان آسن سنبھالان، مگر خۄداے آسٮ۪کھ نہٕ یاد کینٛہہ۔ پروردگار فرماوان، مےٚ نزدیٖک چھُ یہِ تہِ گِنٛدنُے۔ کیٛاہ چھُ؟ یِم تہِ چھِ گِنٛدان۔ کیٛاہ چھُ؟ سوال یہِ کَتہِ چھُ لیکھِتھ؟ یہِ چھُ اللہ تعالیٰ فرماوان قرآن پاکَس منٛز۔ یَتھ زندگی منٛز کیٛاہ دیٖن آسہِ نہٕ کینٛہہ، یَتھ زندگی منٛز خوفِ خۄدا آسہِ نہٕ کینٛہہ، دوستو، سۄ زندگی چھِ کھیل تماش۔ اعلموا انما الحیاة الدنیا لعب و لہو۔ لوٗکو زٲنِو، دُنیہٕچ زندگی چھِ کھیل تماش۔ کیٛاہ چھِ؟ کھیل تماش۔ بہرحال، اتھ منٛز فرموو اللہ تعالیٰ ہن، ایمان والیو، اللہ تعالیٰ ہس کھوٗژِو، نافرمٲنی مہٕ کٔرِو کینٛہہ تہِ۔ یِم تُہنٛدۍ احکامات چھِ، تِم کٔرِو برابر۔ یہِ تھاوٕ بہٕ أتھی آیہِ کریم، گۄڈٕ یِمہٕ بہٕ بیٚیِس آیہِ کریمس کُن۔ سُہ پوٚر مےٚ سورہ منافقون منٛز۔ کمہِ منٛز؟ یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ اللہ۔ یا ایھا الذین آمنوا، کیٛاہ؟ ایمان والیو۔ ایمان وول کُس گوٚو؟ ییٚمِس آخرتُک یقیٖن آسہِ۔ پُلِ صراط تہِ چھُ، میدانِ محشر تہِ چھُ، اور میزان تہِ چھُ، نامہ اعمال، جنت تہِ چھُ، تہٕ سٲرسٕے پٮ۪ٹھ چھُ یقیٖن، ایمان چھُس اَتھ پٮ۪ٹھ۔ یا ایھا الذین آمنوا لا تلہکم اموالکم، یُس تۄہہِ یہِ مال چھُو، بیٚیہِ تُہٕنٛدۍ اولاد، یِتھ یِم تۄہہِ غفلتس منٛز ترٛاونو۔ کَتھ منٛز ترٛاونو؟ غفلتس منٛز ترٛاونو تۄہہِ، تُہۍ گٔیوٕ أتھۍ سۭتۍ، تۄہہِ روٗد نہٕ اللہ تعالیٰ یاد کِہیٖنۍ، نٮ۪ماز روٗز نہٕ یاد کِہیٖنۍ۔ لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ، خۄداے سٕنٛدِ یادٕ نِش نہٕ غٲفِل کٔرنو۔ خۄداے سُنٛد یاد چھُ عام، خۄداے سُنٛد یاد چھُ، تلاوت تہِ گوٚو خۄداے سُنٛد یاد، درود شریف تہِ گوٚو خۄداے سُنٛد یاد، استغفار تہِ گوٚو خۄداے سُنٛد یاد، ترٛیٚیِم کلمہٕ کیٛاہ گوٚو؟ ذکر اذکار، سورُے یادِ خۄدا۔ مگر مفسرین کرامو چھُ لیوٚکھمُت، اَتہِ چھِ خاص طور سے پانٛژھ نٮ۪ماز مراد۔ کٔژ؟ گویا دوٚیمٮ۪ن لفظن منٛز اللہ تعالیٰ فرماوان، اے ایمان والیو، اے ایمان والیو، یُتھ نہٕ تُہُنٛد مال، تُہُنٛد اولاد تۄہہِ نٮ۪مازِ نِش رُکاینو۔ کیٛاہ؟ یُتھ نہٕ نٮ۪ماز تۄہہِ چھُٹِوٕ یا قضا گژھِوٕ۔ ومن یفعل ذلک، یُس انسان نٮ۪ماز ترٛایہِ گاسہٕ لوننہٕ موٗجوٗب، دُنیہٕچ کامہِ موٗجوٗب، فاولئک هم الخاسرون، تٔمِس پیوٚو تاوان، تٔمِس پیوٚو خسارٕ چھُ زبردست۔ مگر سُہ ترٮ۪س نہٕ وُنہِ فِکرِ، سُہ ترٮ۪س کر فِکرِ؟ مرنہٕ وِزِ ترٮ۪س فِکرِ۔ عجیٖب معاملہٕ چھُ۔ اَسہِ فرموو اللہ تعالیٰ، یُتھ نہٕ غٲفِل گٔژھِو۔ کیٛاہ؟ تۄہہِ چھا دھیان مےٚ کُن؟ صحابہٕ صٲبن کیٛاہ فرمووُن؟ رجال لا تلہیہم تجارۃ ولا بیع عن ذکر اللہ۔ یِم ہسا چھِ اللہ تعالیٰ سٕنٛدۍ تِم وفادار، نیکوکار، مردانِ خدا۔ لا تلہیہم، کیٛاہ؟ تجارۃ، یِہُنٛد تجارت تہٕ کارٕبار چھُنہٕ یِمن غفلتس منٛز ترٛاوان کِہیٖنۍ۔ ولا بیع، کُنہِ قٕسمُک اگر یِم خرید و فروخت تہِ کرن، تجارت چھُ آسان بوٚڑ، خرید و فروخت چھُ آسان لۄکُٹ۔ ژٕ گوٚو مثلاً گنڈٕ ڈٔبِس دُکاندارس، کٔمِس؟ یا دوٚپُس، اَتہِ حظ چایہِ شیرا اکھ۔ اتھ ما ونو کارٕبار؟ بیٛاکھ گوٚو کارٕبار، 50,000 پیٹہِ ہٮ۪ژن، کیٛاہ ہٮ۪ژن؟ 10 لچھ ڈوٗنۍ ہیٚتِم۔ اللہ تعالیٰ فرمان، تجارة، تجارت ٲسۍتن کران یا ولا بیع، اگر معموٗلی خرید فروخت تہِ آسہِ، یہِ چھُنہٕ یِمن خۄداے سٕنٛدِ یادٕ نِش غٲفِل تھاوان کینٛہہ۔ رجال لا تلهيهم تجارة ولا بيع عن ذكر الله وإقام الصلاة۔ کیٛاہ؟ یہِ چھُ بڑٕ گہرٲیی سان بوزُن۔ نماز پابندی سان پرنس منٛز چھِنہٕ یِم چیٖز رُکاوٹ بنان کینٛہہ۔ وإيتاء الزكاة، زکوٰۃ دِنس منٛز چھِنہٕ یِم رُکاوٹ بنان۔ دَپہِ ہے، یوٗت چھُ گُنجٲیِش کمٕے پہن، نَیہِ ؤری دِمو۔ نہ۔ سوال کیٛازِ؟ یِمن کیٛازِ چھِنہٕ غفلت طٲری گژھان کِہیٖنۍ؟ یِم چھِ کارٕبار تہِ کران، یِمن چھِ باقٕے زٔمیٖندٲری تہِ، باغات تہِ وغیرہ، یِم سٲری چیٖز چھِ۔ اللہ تعالیٰ فرمان، يخافون، کیٛاہ؟ یِہِنٛدۍ دِلہِ مُبارک چھِ بٔرِتھ خۄداے سٕنٛدِ خوفہٕ سۭتۍ۔ کَمہِ سۭتۍ؟ خۄداے سُنٛد خوف۔ يخافون يوما، یِم چھِ کھوژان تَتھ دۄہَس، قیامتہٕ کِس دۄہَس۔ تتقلب فيه القلوب والأبصار، ییٚمہِ دۄہ أچھَن تہِ گژھِ تَلُک پٮ۪ٹھ تہٕ دِلَس تہِ گژھِ۔ سۄ گھبراہٹ آسہِ کَتھ منٛز؟ محشر کِس مٲدانَس منٛز گھبراہٹ آسہِ۔ کانٛہہ آسہِ نہٕ کٲنٛسہِ کُن وٕچھنٕے، ژَلان آسن، خۄدایو، أڑۍ ہُپٲرۍ، أڑۍ یَپٲرۍ، یہِ سورُے آسہِ گژھان۔ یہِ فرمو اللہ تعالیٰ ہن صحابہٕ صٲبَن مُتعلِق۔ اَتھ آیے کریٖم کِس تفسیٖرَس منٛز چھُ واقعہ اَکھ لیکھِتھ، تفسیٖرَس منٛز، کہِ مسجد نبی ہٕنٛدِس آنٛگنَس منٛز اوس اَکھ کھار اَکھ۔ کُس اوس؟ سُہ اوس کھارٕ کٲم کران۔ کھار چھُ دَگان سُہ شِشتُر چھُنہٕ حظ؟ خاص طور سے ییٚلہِ تٔمِس تَتھ کینٛہہ بَناوُن آسہِ، بوٚڑ پَڑ تُلان تہٕ ترٛاوان دَب، بیٛاکھ چھُ آسان سُہ کٲس ہٮ۪تھ تَتھ تھَپھ کٔرِتھ۔ یہِ صحابہٕ صٲب چھُ اَتہِ، دَگان چھُ یہِ شِشتُر، کیٛاہ چھُ؟ دَگان چھُ، والان دَب اَکھ اَکھ۔ أمۍ تُل دستہِ مُبارکَس منٛز یہِ پَڑ تہٕ نیوٗن یوٚتَن۔ کوٚتَن نیوٗن؟ یوٚتَن۔ وۄنۍ چھُنہ اورٕ والنُے یوت، اَتھ کوٗتاہ کال لَگہِ؟ 2 سیکنڈ۔ یُتھُے أمۍ یوٚتَن واتنوو، مسجد نبویَس منٛز پٔر بانگ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ تٔمِس ٲس یِتھ کٔنۍ سپیکرس چھِنہ آواز آسان، یِہوٚے آواز ٲس تٔمِس اللہ تعالیٰ عطا کٔرمٕژ۔ تھدِ اوس پران بانگ دوٗر تام۔ سُہ اوس پانے مؤذن بنومُت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ زیوٗٹھ واقعہ اکھ۔ صحابہٕ صٲبن وٕچھو خواب، خوابس منٛز چھِنہٕ بانگ، توٚتام ٲسۍ نہٕ بانگ پران۔ سٲرٕے بانگ کٔرٕن بیان خواب، فرمووُس، ٹھیٖک چھُ، یہِ چھُ خۄداے سٕنٛدِ طرفہٕ۔ کَمہِ طرفہٕ؟ نیر حضرت بلال ژھانٛڈُن، تٔمِس دوٚپ، بانگ پَر۔ کیٛاہ پَر؟ ژٕ وَنُس، سُہ پَرِ، ژٕ وَنُس، تٔتھی روزُس لَرِ۔ یعنی ژٕ وَنُس، پَر سا اللہ اکبر دۄیہِ لَٹہِ، سُہ پَرِ، پَتہٕ بیٚیہِ پَر دۄیہِ لَٹہِ تہٕ گٔے ژورِ لَٹہِ۔ ژٕ روزُس وَنان، سُہ پَرِ، تٔمِس چھِ آواز واریاہ تھٔز، کیٛاہ چھَس؟ مٔدٕر تہٕ میٖٹھ۔ تہٕ حضرت بلال حبشیو کوٚر اللہ اکبر۔ اَتھ تفسیٖرَس منٛز چھُ لیکھِتھ، أمۍ اوس یہِ پَڑ نیوٗمُت یوٚتام کَلَس تام، وۄنۍ والہِ ہا اورٕ واپَس۔ ییٚلہِ بانگ گٔے اللہ اکبر، أمۍ ترٛوو یہِ پَڑ پَتھر۔ کیٛاہ ترٛووُن؟ کیٛاہ ترٛووُن؟ دوٚپُن، نہ، وۄنۍ شوٗبہِ نہٕ کینٛہہ۔ کیٛاہ؟ وۄنۍ شوٗبہِ نہٕ؟ کیٛازِ شوٗبہِ نہٕ وۄنۍ؟ کیٛازِ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ آو آلو۔ کیٛاہ آو؟ بانگ تہٕ صلات حق سُنٛد نادا، بانگ تہٕ صلات، تتہِ کیو آکھا وعدہ دِتھ۔ معلوم سپدیو، یۄس یہِ بانگ چھِ، یہِ چھِ رب العالمین سُنٛد آلو۔ کٔمۍ سُنٛد؟ الحمدللہ۔ نہ، وۄنۍ شوٗبہِ نہٕ کینٛہہ۔ وجہ چھُ، أسۍ چھِ آمتی اصلی عبادتہٕ خٲطرٕ، اور عبادتس منٛز چھِ ساروی کھۄتہٕ اہم عبادت، سۄ گٔے نماز۔ کیٛاہ گٔے؟ یہِ چھِ پانٛژن وقتن، کٔژن؟ بدنی عبادت۔ زکوٰۃ تہِ چھِ عبادت، سۄ چھِ ؤریَس منٛز دِنۍ اَکہِ لَٹہِ۔ کیٛاہ دِنۍ؟ تَتھ منٛز چھَنہٕ مشقت۔ تَتھ کیٛاہ چھُ کَرُن؟ نہ آسہِ چیٚک چھُس کَرُن دستخط۔ کیٛاہ چھُس کَرُن؟ بخیٖلٕے یوت گژھِ نہٕ آسُن کینٛہہ۔ تَتھ کوٗتاہ کال لَگہِ؟ آز چھَنہٕ چیٚک تہِ لیکھٕنۍ کِہیٖنۍ۔ آز چھُ موبایلَس پٮ۪ٹھ کَرُن نٔے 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 ترٛاوُن اٮ۪کاوُنٛٹَس۔ غریٖبَس ترٛاو نا، کَس ترٛاو نا، کُنہِ اِدارَس ترٛاو نا۔ گوٚو زکوٰۃ چھِ اللہ تعالیٰ ہَن فرض کٔرمٕژ، مگر مشقت چھِنہٕ اَتھ منٛز کینٛہہ۔ کیٛاہ؟ کِنہٕ چھےٚ؟ حج چھُ پروردگارن فرض کوٚرمُت، مگر مالدارن یوت۔ کٕمن؟ زندگی منٛز اَکہِ لٹہِ۔ زندگی منٛز۔ أکۍ شخصن کوٚر آز برونٛٹھ 20 ؤری حج، 25 ؤری حج، وۄنۍ ما چھُس کرُن؟ اگر کرِ تہٕ سُہ یی نفل ماننہٕ۔ کیٛاہ یی؟ گوٚو 40 دۄہن کوٚرُن حج، آو واپس، حج ووٚتھُس نکھٕ۔ سپدیو یہِ فرض ہمیشہِ خٲطرٕ۔ زکوٰۃ دِژٕن، ؤریَس پٮ۪ٹھ گٔے ادا۔ اور اگر غریٖب اوس، نہ چھُس زکوٰۃ فرض، نہ چھُس حج فرض۔ ہاں، ماہِ رمضان چھُ، کیٛاہ چھُ؟ سُہ چھُ ؤریَس منٛز أکِس رٮ۪تَس۔ کیٛاہ چھُ؟ تَتھ چھِ مشقت پٔزۍ پٲٹھۍ، روزٕچ مشقت۔ کَمِچ؟ روزدَر پٮ۪وان روزُن۔ مگر ماہِ رمضان ما 6 رٮ۪تَن؟ یہِ کہِ دوٚر اَسہِ ماہِ رمضان، بوٗزِ اَسہِ وۄنۍ نٔیِس ماہِ رمضانَس کُس آسہِ زِندٕ؟ یہِ چھُ طے، یِم ماہِ رمضانَس منٛز یُہُس ٲسۍ نا، سٲری آسن نہٕ تِمو منٛز نٔیِس ماہِ رمضانَس تام۔ کیٛازِ؟ تَتھ لِسٹَس آسہِ نا ناو کھوٚتمُت تٔتھۍ، کَتہِ؟ شبِ برٲژ دۄہ کھولُکھ کَتھ؟ لِسٹَس منٛز کھولُکھ ناو، مگر اَسہِ چھَنہٕ پَتہ کینٛہہ تہِ۔ گوٚو تِم آسن نہٕ ماہِ رمضانَس منٛز کِہیٖنۍ۔ سپدیو ماہِ رمضان، اَتہِ کیٛاہ روٗد پَتہٕ لاسٹَس؟ نٮ۪مازٕے یوت روٗد اَسہِ۔ وۄنۍ کُس فرض چھُ اللہ تعالیٰ ہن تھوٚومُت اَسہِ مُشکِل؟ مےٚ سَمکھیو مدیٖنہ طیبس منٛز اکھ شخص اکھ، مےٚ دوٚپُس، بہٕ کَرے ژےٚ فون، مگر ییٚلہِ ژٕ ڈیوٹی پٮ۪ٹھ آسکھ، تَمہِ ساتہٕ کَرے نہٕ فون کینٛہہ، کیٛازِ تَتہِ چھِ آسان واریاہ سختی۔ بیٚیہِ چھُ سُہ ہیٚلتھَس منٛز۔ مےٚ دوٚپُس، خبر بٮ۪مارَس آسہِ ہا اِنجَکشَن کَرٕنۍ تہٕ بہٕ کَتہِ کَرَس فون؟ مےٚ دوٚپُس، ژٕ کٔژِ بَجہِ چھُکھ گژھان ڈیوٹی تہٕ یِوان کٔژِ بَجہِ چھُکھ؟ دوٚپُن، بہٕ چھُس گژھان صُبحٕچہِ 7۔ کیٛاہ؟ مےٚ دوٚپُس، چھُٹی کٔژِ بَجہِ گژھان؟ دوٚپُن، شامچہِ 7۔ کیٛاہ؟ کٔژ گٲنٛٹہٕ گٔے یِم؟ 12 گٲنٛٹہٕ ڈیوٹی دِوان۔ کٔژ؟ 12 گٲنٛٹہٕ۔ کیٛاہ وجہ آسہِ، یہِ چھَنہٕ مےٚ پَتہ کینٛہہ تہِ۔ نوٚوُے نوٚوُے اوسُس تَتہِ۔ مےٚ ؤنۍ تو، اللہ تعالیٰ ہَن ہیٚتہِ اَسہِ 12 گٲنٛٹہٕ؟ 8 گٲنٛٹہٕ ہیٚتۍ نا؟ دوٚپُن، فجر نٮ۪ماز پٔرِو، پیٖشنَس تام چھو چھُٹی۔ کیٛاہ چھو؟ یِم کۭتیاہ گٲنٛٹہٕ چھِ سَمان؟ آز چھِ فجر نٮ۪ماز مثلاً 5 بَجہِ، کیٛاہ چھِ؟ پَتہٕ چھُس پیٖشِنۍ چھُس مثلاً 1:30 بَجہِ۔ کٔرۍ تو حظ حِساب، صُبحٕچہِ 5 پٮ۪ٹھ 1:30 بَجہِ تام کُس حُکُم دیُت پروردگارَن اَسہِ، ؤلِو مٔشیٖد منٛز یِیِو؟ پتہٕ دوٚپُن، دِگرس پٔرِو ژور رکٲژ۔ کٔژ پٔرِو؟ پیٖشنس آسہٕ توتہِ 10، دِگرس کٔژ چھِ؟ تتھ کیٛاہ وجہ، سُہ ونہٕ بہٕ وُنۍ۔ دوٚپُن، وۄنۍ گٔے چھُٹی، گٔژھِو شام پٔرِو۔ کیٛاہ پٔرِو؟ پوٚر شام، پتہٕ دوٚپُن، وۄنۍ ییٚلہِ شۄنٛگُن آسِوٕ، توے چھِ تتھ ونان خۄفتن۔ کیٛاہ؟ خۄفتن چھُ فارسی لفظ، خۄفتنُک معنی گوٚو شۄنٛگُن۔ خۄفتُن کیٛاہ معنی گوٚو؟ سونا۔ توے چھُنہ سَنان، آز چھُ خۄفتہٕ، کیٛاہ چھُ؟ شۄنٛگِتھ آسان کانٛہہ کڑُکھ، آز چھُ خۄفتہٕ، مہ کَرُس کینٛہہ۔ فرمووُکھ، شۄنٛگنہٕ برونٛٹھ پَر خۄفتن، ہاں، نٮ۪ماز، کیٛازِ مُمکِن چھُ ژےٚ ما گژھِ انتقال أزۍ رٲژ منٛز، ژےٚ ما گژھِ انتقال۔ اور چٲنۍ ٲخری عمل یی یہِ لیکھنہٕ، اہن سا، ٲخرس پٮ۪ٹھ پٔرٕن نٮ۪ماز۔ کیٛاہ پٔرٕن؟ نٮ۪ماز پٔرٕن ٲخرس پٮ۪ٹھ، أتھۍ رٲژ منٛز درٛاو یہِ دُنیا منٛز۔ دانہن کیٛاہ ووٚن؟ تٔمۍ ووٚن اردو پٲٹھۍ، بہٕ تہِ وَنہٕ اردو پٲٹھۍ، پتہٕ کرس کٲشُر۔ دانہن ووٚن، تٔمۍ چھُ اردو پٲٹھی ووٚنمُت، جب کام اور نماز کیا ایک ہی وقت میں آئیں، کٲم تہِ چھِ اَمے ساتہٕ تہٕ کام سے کہو کیا مجھے نماز پڑھنی ہے، کام سے کہو مجھے، نماز سے مت کہو مجھے کام ہے، نماز سے مت کہو، تہِ شوٗبہِ نہٕ۔ نمازِ دَپوس، ژٕ روز أتی، مےٚ چھُے گاسہٕ لونُن، ژٕ روز أتی، بہٕ چھُسے کھاد ترٛاوان ہوٚتہِ۔ تہِ کٔرۍ زِ نہٕ کینٛہہ۔ اَتھ بنوو مےٚ کٲشُر۔ کیٛاہ کٲشُر بنووُس؟ اَکہِ چھُس آلو کران غلام، کُس؟ بیٚیَن چھُس آلو کران بادشاہ۔ بیٚیَن چھُس آلو کران غلام، چھُس پنُن غلام۔ تٔمِس چھُس کینٛہہ وَنُن، سُہ کیٛاہ وَنہِ؟ سُہ وَنٮ۪س کھاد مۄکلٲو ترٛٲیِتھ، ڈارس مۄکلٲو ترٛٲیِتھ، وۄنۍ چھِ ترٛاوٕنۍ کَتھ؟ بٔنمِس ڈلس۔ یا وَنہِ کہِ تھٔجوان مۄکلٲو سنبھٲلِتھ، یا وَنہِ کہِ دان مۄکلٲو لٲگِتھ، کینٛژھا وَنہِ سُہ۔ سُہ وَنہِ یہِ کھاد وغیرہ، ہُہ یہِ کٹٲے گُڑٲے کیٛاہ تام، یعنی سُہ وَنہِ أہنٛزے کامہِ۔ کیٛاہ وَنہِ؟ کٲم کوٚت واتنٲو؟ یَپٲرۍ کُن چھُ کُس کران آلو؟ بادشاہ۔ ؤنِو، اگر یہِ غلامس کُن گوٚو، یہِ چھُنا نادان؟ یہِ چھُنا بیوقوٗف؟ وجہ؟ غلامس دَپٮ۪س، ژٕ روز أتھی، شام پتہٕ بوزو۔ أمۍ ترٛوو بادشاہ أتھی۔ بادشاہس گوٚو ناگوار، کیٛاہ گوٚس؟ دوٚپُن، یہِ شوٗبہِ نہٕ وزیٖر وۄنۍ۔ نہ، نہ، أمِس نِمو وزارتٕے۔ کیٛاہ نِموس؟ نِیَس وزارت تہِ۔ لوٚگُس سزا۔ یُس تٔمِس مقام اوس بادشاہس نِش، سُہ مقام روٗدُس نہٕ وۄنۍ۔ کیٛازِ؟ بادشاہن دوٚپ، یہِ چھُ نافرمان۔ کیٛاہ چھُ؟ بہٕ اوسُس أمِس آلو کران، یہِ گوٚو غلامس۔ دُنیہٕچ سارے کامہِ، یہِ مٲنۍ تو، یہِ چھُ غلام کران آلو۔ کیٛاہ کران؟ اور ییٚلہِ بانگ گژھِ، وَلہٕ نٮ۪ماز پَر، یہِ چھُ شہنشاہ حقیٖقی۔ کیٛاہ؟ شاہ۔ پٔزۍ پٲٹھۍ یُس چھُ خالق تہٕ مالک، یہِ چھُ تُہُنٛد آلو۔ اے میانہِ بندٕ، وَلہٕ پَر نٮ۪ماز، پَر۔ یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت فرض اَسہِ پٮ۪ٹھ۔ اور یہِ نٮ۪ماز کۭژاہ ٹٲٹھ ٲس رسول اللہ صلی اللہ علیہ وسلمن، سُہ انداز ہٮ۪کو نہٕ أسۍ لگٲیِتھ۔ پایہِ مُبارکن اوس وۄرُم کھسان۔ کیٛاہ اوس کھسان؟ چھُنہ بوٗزمُت خبر کۭتیاہ لَٹہِ؟ اَسہِ چھِ پانٛژَے وقت فرض، تِمن ٲسۍ شےٚ۔ کٔژ؟ شیٚیِم وقت کُس اوس تِمن؟ تہجد۔ کیٛاہ اوس؟ یوٗت کیٛازِ اوس تِمن گہرٕ تعلق نٮ۪مازِ سۭتۍ؟ یہِ راز چھُ لیوٚکھمُت حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ۔ یہِ چھُ بڑٕ غورٕ سان بوزُن۔ تِمو کیٛاہ فرموو؟ تِمو فرموو کہِ معراجس نیوٗ تشریف حضرت رسول اللہ صلی اللہ علیہ وسلم۔ نیوٗکھا تشریف کِنہٕ نہٕ؟ کیٛاہ کیٛاہ ہوو تِمن پروردگارن، تہِ چھَنہٕ اَسہِ پتہ۔ اَسہِ چھِ تِژٕے پتہ یوٗتاہ تِمو پتہٕ فرموو، یوٗتاہ تِمو پتہٕ فرموو۔ باقٕے چھَنہٕ پتہ۔ فَأَوْحَىٰ إِلَىٰ عَبْدِهِ مَا أَوْحَىٰ۔ مجدد الف ثانی شیخ احمد سرہندی چھِ اَمہِ کی قائل کہِ نوٕے ظٲہری چشمانہِ مبارکو سۭتۍ کوٚر تِمو دیٖدار اللہ تبارک تعالیٰ سُنٛد۔ یِہوٚے عقیٖدٕ چھُ حضرت شیخ عبد القادر جیلانی پیرانی رحمۃ اللہ کبریت احمرس منٛز فرماوان۔ یِہوٚے عقیٖدٕ۔ وَأَسْرَيْتَ بِهِ لَيْلًا مِنَ الْمَسْجِدِ الْحَرَامِ إِلَى الْمَسْجِدِ الْأَقْصَىٰ إِلَىٰ السَّمَاوَاتِ الْعُلَىٰ إِلَىٰ سِدْرَةِ الْمُنْتَهَىٰ إِلَىٰ قَابَ قَوْسَيْنِ أَوْ أَدْنَىٰ۔ إِلَىٰ قَابَ قَوْسَيْنِ، إِلَىٰ قَابَ۔ وَأَسْرَيْتَ بِهِ لَيْلًا مِنَ الْمَسْجِدِ الْحَرَامِ إِلَى الْمَسْجِدِ الْأَقْصَىٰ إِلَى السَّمَاوَاتِ الْعُلَىٰ إِلَىٰ سِدْرَةِ الْمُنْتَهَىٰ إِلَىٰ قَابَ قَوْسَيْنِ أَوْ أَدْنَىٰ وَأَرَيْتَهُ الْآيَةَ الْكُبْرَىٰ وَأَنَلْتَهُ الْغَايَةَ الْقُصْوَىٰ وَأَكْرَمْتَهُ بِالْمُخَاطَبَةِ وَالْمُرَاقَبَةِ وَالْمُشَاهَدَةِ وَالْمُشَافَهَةِ وَالْمُعَايَنَةِ بِالْبَصَرِ، وَالْمُعَايَنَةِ بِال۔ اَتھ سٲرسٕے کَرٕ نہٕ بہٕ ترجمہٕ کینٛہہ۔ لاسٹَس چھُ وَالْمُعَايَنَةِ بِالْبَصَرِ، اَمیُک معنی گوٚو، اے بٲری تعالیٰ، ژےٚ کٔرنوتھن دیٖدار پَنُن محبوٗب محمد رسول صلی اللہ علیہ وسلم نوٕے چشمانہِ مُبارکو سۭتۍ۔ کٕمو سۭتۍ؟ بہرحال، تہٕ مجدد الف ثانی شیخ احمد سرہندی چھِ فرماوان، ییٚلہِ معراج سپدیو، پتہٕ ییٚلہِ یتھ زٔمیٖنس پٮ۪ٹھ تشریف اوٚن حضرت رسول اللہ صلی اللہ علیہ وسلم، تِمن روٗد تلاش اکھ، کیٛاہ؟ یُس أمۍ یہِ دیٖدار کوٚر، مےٚ گوٚژھ یتھ زٔمیٖنس پٮ۪ٹھ میلُن تمیُک عکس۔ کیٛاہ؟ عکس گوٚو اَکہِ قٕسمُک فوٹو ہیوٗ، یِتھ کٲٹھۍ أسۍ خانہ کعبہ تھاوان چھِ گرِ، چھِنہ؟ آز چھُ وۄنۍ موبایلس پٮ۪ٹھ آسان، برونٛٹھ ٲسۍ تِم حٲج انان تورٕ سُہ خانہ کعبہٕ فوٹو سۭتۍ تھاوان ٲسۍ کتھ پٮ۪ٹھ؟ دیوارس پٮ۪ٹھ۔ یہِ عکس گوٚژھ مےٚ ییٚتہِ میلُن، کیٛازِ عکس چھُنہ ہوٚتھ ہیوٗ آسان۔ بہٕ اوسُس مدینہ طیبہ اَکہِ دۄہ تَتھ ڈاینِنگ ہالَس منٛز بَتہٕ کھٮ۪وان، تہٕ پَتہٕ چھِ آسان واریاہ ٹیوٗر وٲلۍ، أڑۍ یَپٲرۍ، أڑۍ یَپٲرۍ، بوٚڑ ہال آسان۔ بہٕ چھُس بَتہٕ کھٮ۪وان، اَکھ خاتوٗن اَکھ آیہِ، سۄ آیہِ نزدیٖک، کٲشرٕے ٲس، خبر کَتِچ کیٛاہ ٲس، بَس أمِس چھُ موبایل اَتھَس منٛز، تہٕ دوٚپُن، "ژٕ چھُکھ حظ یِہوٚے؟" کیٛاہ؟ یعنی اَصٕل اوس تِمَن گوٚمُت، تہٕ یہِ چھُ یِہوٚے چھا کِنہٕ بدل چھُ؟ مےٚ آسہِ ہے ذرا احرام اوس مےٚ تَمہِ ساتہٕ گٔنٛڈِتھ۔ تہٕ مےٚ دِژ نظر، مےٚ دوٚپُس، "ہا، بٕے چھُس۔" کیٛاہ؟ سیوٚدُے کَتھا چھِ۔ اَمیُک معنی گوٚو، سُہ چھُنہ عکس میون۔ عکس چھُنہ ہۄتھ ہیوٗے آسان۔ حضرت مجدد الف ثانی شیخ احمد سرہندی فرماوان، تَمہِ دیٖدارُک عکس ژھونٛڈ رسول پاک صلی اللہ علیہ وسلم یَتھ دُنیاہَس منٛز۔ کیٛاہ؟ مےٚ کَتھ منٛز میلہِ عکس؟ سُہ میوٗلُکھ نٮ۪مازِ منٛز، سُہ میوٗلُکھ، کَتھ منٛز میوٗلُکھ؟ حدیث مبارکٕچ تٲیٖد تہِ چھِ حدیث مبارک سۭتۍ، تٲیٖد تہِ گژھان اتھ قولس۔ کیٛاہ فرمووُکھ؟ جعلت، کیٛاہ؟ قرۃ عینی فی الصلاۃ۔ میانٮ۪ن چشمانہِ مبارکن ہٕنٛز ٹھنڈک ترٲو پروردگارن نمازِ منٛز۔ کتھ منٛز؟ اتہِ فرمووُکھ چشمانہِ مبارک، دِلہِ مبارک نہٕ۔ جعلت قرۃ عینی، میانٮ۪ن چشمانہِ مبارکن ہٕنٛز ٹھنڈک تہٕ شہجار، یہِ ہسا آو تھاونہٕ فی الصلاۃ، نمازِ منٛز۔ کتھ منٛز؟ یہِ وَن اللہ اکبر، اللہ اکبر۔ اکھ روایت چھِ، الفاظ چھِنہٕ ثٲبت کینٛہہ، مفہوم چھُ سُے۔ الصلاۃ معراج المؤمنین، الصلاۃ، الفاظ چھِنہٕ ثٲبت، یہِ چھُنہٕ حضرتو فرمومُت کینٛہہ، مگر مفہوم چھُ صحیح۔ کیٛاہ؟ کہِ بندن یِہُنٛد معراج گوٚو نماز۔ کیٛاہ گٔے؟ معراج کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، یا باری تعالیٰ، میانٮ۪ن بندن خٲطرٕ کیٛاہ تحفہٕ، میانہِ اُمتٮ۪ن خٲطرٕ؟ فرمووُکھ پانٛژھ نماز۔ کیٛاہ؟ بیٚیہِ فرمووُکھ، یۄس یہِ نماز چھِ، اَمہِ سۭتۍ چھِ استعداد پٲدٕ گژھان دیٖدارِ خۄداوندِچ۔ کَمِچ؟ تۄہہِ چھا دھیان مےٚ کُن؟ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ أسۍ وٕچھو نا پَنُن پروردگار آخرتَس منٛز؟ کیٛاہ؟ تمنا اوسُکھ نا؟ شوق نہ حظ، خبر کوٗتاہ محبت اللہ تعالیٰ سُنٛد۔ ٲسۍ آسان خۄداے سٕنٛدِ یادَس منٛز وَدان، راتَس وَدان، نماز پَران، کیٛاہ کیٛاہ کَران۔ أکِس کِتابہِ منٛز چھُ واقعہ لیکھِتھ، أکِس بُزرگَس چھُٹے رکعت۔ کیٛاہ چھُٹیس؟ تَمہِ دۄہ ما آسہٕ نہٕ گَڑِ وَڑِ کِہیٖنۍ، سپیٖکر تہِ اوس نہٕ، کِتابہِ منٛز لیکھِتھ۔ سُہ ہسا آو گَرٕ تہٕ چھُ وَدان۔ کیٛاہ چھُ؟ ووٚدُن واریاہ۔ دوٚپُس، "ہے حظ خٲرٕے چھا، ژٕ کیٛازِ وَدان؟" دوٚپُن، "ہے تعزیت ووت۔" کیٛاہ؟ دوٚپُس، "کیٛاہ حظ خٲرٕے چھا؟ یعنی کُس گُزریو؟" دوٚپُن، "ہے رکعت چھُٹے۔" کیٛاہ؟ رکعت۔ یوٗت غم گوٚو أمِس کَمہِ؟ اَکہِ رکٲژ ہُنٛد۔ اَکہِ رکٲژ ہُنٛد گوٚو أمِس یوٗت غم کہِ چھُ وَدان۔ دوٚپُن، "مےٚ چھُ تعزیت ووتمُت۔" کیٛاہ چھُ ووتمُت؟ سیوٚدُے کَتھا، آز بیٚہہِ نہٕ خبر کۭتیٛاہَن کِہیٖنۍ، واریاہَن بیٚہہِ، واریاہَن۔ تَوَے ووٚن مےٚ اَکہِ دۄہ، أکۍ دوٚپُن، "ہے، دٔلیٖل ٲسۍزیو نہٕ وَنان کینٛہہ، محرابَس پٮ۪ٹھ ٲسۍزیو نہٕ دٔلیٖل وَنان۔" تٔمۍ ؤنۍ بیٚیہِ تہِ واریاہ کینٛہہ بُرٕ الفاظ، بہرحال، فونَس پٮ۪ٹھ۔ مےٚ چھِنہٕ تِم وَنٕنۍ سٲری کینٛہہ۔ دوٚپُن، "دٔلیٖل ٲسۍزیو نہٕ وَنان کینٛہہ۔" وۄنۍ اگر وَنوس، ہے، تٔمِس چھُٹے اَکھ رکعت، تٔمۍ ووٚد، دَپہِ، "مےٚ بیوٗٹھٕے نہٕ کینٛہہ۔" کیٛاہ؟ نہ حظ، اَسہِ چھِ قضا گٔمژٕ خبر کٔژ نماز، اَسہِ ووٚد حظ زانٛہہ؟ مےٚ دوٚپُس، "اچھا ٹھیٖک، یہِ بیوٗٹھٕے نہٕ ژےٚ کینٛہہ۔" وۄنۍ بوز دوٚیِم کَتھ، دوٚپُن کیٛاہ؟ مےٚ دوٚپُس، أکۍ لٔڑکَن دیُت نیٖٹَس امتحان۔ کیٛاہ دیُتُن؟ کیٛاہ دیُتُن؟ نیٖٹَس دیُتُن امتحان۔ اَکھ نمبر گوس کم، یعنی اَکہِ پوینٛٹہٕ سۭتۍ پیوٚو۔ کیٛاہ؟ تٔمۍ ووٚد، تٕہٕنٛدۍ مٲلۍ تہِ ووٚد۔ پَتہٕ کھیوٚکھ نہٕ کالہٕ بَتَے، پَتہٕ کھیوٚکھ نہٕ کالہٕ۔ أمِس بیوٗٹھ یا؟ دوٚپُن، "یہِ بیوٗٹھُم۔" کیٛاہ؟ یہِ بیٚہیَس نا؟ تٔمِس کٔژ پوینٛٹ گٔے کم؟ اَکھ یا زٕ؟ تِمن گوٚو صدمہٕ۔ نہ حظ، بہٕ زانان اکھ نفر اصل پٲٹھۍ، تٔمِس درٛاو نہٕ نیٚچوٗ پاس، یعنی ڈاکٹر بنیو نہٕ کِہیٖنۍ۔ یِتھ کٲٹھۍ چھُنہ کانٛہہ، کٲنٛسہِ مَرِ نہ کانٛہہ، مول مَرٮ۪س یا بوے یا موج مَرٮ۪س یا نیٚچوٗ مَرٮ۪س، یِتھ کٲٹھۍ چھُنہ سُہ وَدان، تِتھَے کٲٹھۍ ووٚد تٔمۍ، تِتھَے کٲٹھۍ۔ مےٚ دوٚپُس، یوٗتاہ اَسہِ ڈاکٹری ہٕنٛز عظمت چھِ دِلَس منٛز، کہِ میون نیٚچوٗ گوٚژھ ڈاکٹر بَنُن، میٲنۍ کوٗر گٔژھ ڈاکٹر، اَمہِ کھۄتہٕ زیادٕ عظمت چھِ اولیاء کرامن نمازِ دۄن رکعتن ہٕنٛز۔ نمازس اولیاء چھِنہ لۄکٕٹ کتھ ما چھِ، تِم چھِ نقشہِ قدمس پٮ۪ٹھ آسان حضرت رسول اللہ سٕنٛز۔ یہِ چھُ فرمومُت حضرت پیران پیٖرو پانے، "لکل ولی لہ قدم و انی علی قدم النبی بدر الکمالی۔" اَمیُک معنی، تِم چھِ فرمان، بہٕ چھُس برابر قدم بہ قدم حضرت رسول اللہ صلی اللہ علیہ وسلم۔ کٕمن؟ علی قدم النبی بدر الکمالی، یِم کمالٕکۍ 14 زوٗن چھِ۔ تِمو فرموو، اگر اَتٮ۪ن سورُے دُنیا آسہِ، کیٛاہ آسہِ؟ بیٚیہِ صُبحٕکۍ زٕ سۄنٛدٕ، کیٛاہ؟ صُبحٕکۍ؟ مےٚ یی اختیار دِنہٕ، کیٛاہ کٔرِو تُہۍ اختیار؟ دُنیاہُک سورُے مال و دولت، خزانہٕ سٲری، کِنہٕ زٕ رکٲژ؟ فرمووُکھ، بہٕ دِمہٕ ترجیح صُبحٕچٮ۪ن دۄن رکٲژن، بہٕ دِمہٕ ترجیح صُبحٕچٮ۪ن۔ تہٕ آسیا تِمن نِش یہِ یوٗت ٹوٹھ نٮ۪ماز کِنہٕ نہٕ؟ تٔمۍ بُزرگن آسیا ووٚدمُت کِنہٕ نہٕ؟ افسوس آسہِ نا گوٚمُت؟ أمِس بیٚیہِ چھُ لیکھِتھ کِتابن منٛز، فلٲنۍ بُزرگ اوس راتس آسان خۄداے خۄداے کران، عبادت کران، منٛزٕ ودان، منٛزٕ تلاوت کران، منٛزٕ زارٕ پار کران خۄدایس، منٛزٕ خوفِ خۄدا، منٛزٕ محبتِ۔ راتس اوس یِتھے کٲٹھۍ، راتس اوس واریاہن بیٚہنہِ یہِ، ہے، راتس اوس یِتھے کٲٹھۍ۔ پتہٕ کیٛاہ کوٚرُن؟ صُبحس شوٚنٛگ یا کمٕے شوٚنٛگ کیٛاہ؟ یہِ بیٚہہِ نہٕ کینٛہہ۔ مےٚ ژٕ چھُ وۄنۍ بیٛاکھ کتھ، دوٚپُن کیٛاہ؟ مےٚ دوٚپُس، واریاہ نوجوانن متعلق چھُ 100 فیٖصدی، تِم چھِ راتس پب جی گِنٛدان۔ کیٛاہ گِنٛدان؟ راتس چھُ اکھ نوجوان پوٗرٕ راتس گِنٛدان پب جی، نہ چھَس نِندٕر یِوان تہٕ نہ چھَس نہٕ کِہیٖنۍ نہٕ۔ راتس گِنٛدان پب جی صُبحس تام، 9 بجہِ تام، پتہٕ چھُ 9 بجہِ پتہٕ شۄنٛگان دۄہس۔ مےٚ دوٚپ، بیوٗٹھ یا؟ دوٚپُن، یہِ بیوٗٹھُم۔ کیٛاہ؟ کیٛاہ؟ بیوٗٹھ سا کِنہٕ نہٕ؟ دوستو، یوٗتاہ پب جی وٲلِس چسکہٕ چھُ کَمیُک؟ پب جی ہُنٛد۔ سُہ گوٚو مست تٔتھۍ سۭتۍ، نِندٕر تہِ روٗزٕس نہٕ یاد کینٛہہ، تٔمِس ووٚتھ وُچھُن صُبحس۔ ییٚمِس خۄداے سٕنٛدِ محبتُک غلبہٕ آسہِ، اگر سُہ نِندٕر ترٛٲیِتھ ژھٕنہِ، تہِ کیٛازِ بیٚہہِ نہٕ؟ قرآن پاکس منٛز چھُ مومِن چھُ کمٕے شۄنٛگان، کیٛاہ؟ كانوا قليلا من الليل ما يهجعون۔ جنتی ٲسۍ دُنیاہس منٛز کمٕے شۄنٛگان، جنتی ٲسۍ دُنیاہس منٛز۔ تتھ منٛز چھُ گۄڈٕنیُک نمبر یِم اولیاء کرام چھُکھ نا، صحابہٕ صٲب گٔے تَمہِ تہِ تھٔدی۔ فرموو، مومِن چھُ کمٕے شۄنٛگان، کیٛاہ؟ حدیث پاکس منٛز مومِن چھُ کمٕے کھٮ۪وان، مومِن چھُ، توے چھُنہٕ مومِنس ملال گژھان بغیر کھانہِ ہُنٛد، نہ کُلچہِ وڑیُک۔ رواه البخاری و ترمذی۔ بہرحال، تہٕ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ وٕچھو نا پنُن پروردگار، أسۍ وٕچھو نا جنتس منٛز، آخرتس منٛز؟ فرمووُکھ، تُہۍ وٕچھِو پنُن رۄب۔ فإنكم سترون ربكم كما ترون ليلة البدر فإن استطعتم ألا تغلبوا على صلاة قبل طلوع الشمس وقبل الغروب فافعلوا۔ فرمووُکھ، اے صحابہٕ صٲبو، تُہۍ وٕچھِوُن پنُن پروردگار جنتس منٛز، یِتھ کٲٹھۍ تُہۍ 14ہِم زوٗن چھِوُن وٕچھان، کیٛاہ؟ لا تضامون ولا تزاحمون، بھیٖڑ تہِ آسہِ نہٕ کِہیٖنۍ تَتہِ، کیٛاہ؟ دُشوٲری تہِ لگہِ نہٕ۔ اَدٕ 14ہِم زوٗن چھِ اَسہِ اہربل گژھُن، تہٕ أسۍ وٕچھو نا ییٚتھی۔ چھا کِنہٕ؟ ہرپٲرۍ وٕچھان، ہرپٲرۍ، بۄنہٕ پٲرۍ وٕچھان۔ آنٛگنس منٛز چھُ نیرُن، یہِ حظ چھُ 14ہِم زوٗن۔ فرمووُکھ، یِتھ کٲٹھۍ دُنیاہس منٛز لُکھ 14ہِم زوٗن چھِ وٕچھان، ژوٗرِم زوٗن، پوٗنٛژِم زوٗن نہٕ، 14ہِم زوٗن، یِتھَے کٲٹھۍ وٕچھُن تۄہہِ پنُن پروردگار۔ کیٛاہ وٕچھُن؟ نہ گژھِ بھیٖڑ، نہ آسہِ رُکاوٹ، اوٚبُر ووٚبُر آسہِ نہٕ کِہیٖنۍ۔ فإن استطعتم، مگر فرمووُکھ، دۄن نٮ۪مازن پٮ۪ٹھ پیٚیِوٕ تۄہہِ لَڑ کرُن۔ کیٛاہ پیٚیہِ کرُن؟ کَس سۭتۍ؟ نفسس سۭتۍ، شیطانس سۭتۍ۔ فإن استطعتم ألا تغلبوا على صلاة قبل طلوع الشمس وقبل الغروب، دۄن نٮ۪مازن پٮ۪ٹھ کٔرۍزیو لَڑ، مگر یُتھ نہٕ ہٲرِو۔ کیٛاہ؟ یہِ فرمووُکھ سۭتی، یُتھ نہٕ۔ کۄس کۄس نٮ۪ماز؟ قبل طلوع الشمس، آفتاب کھسنہٕ برونٛٹھ یۄس نٮ۪ماز یِوان پرنہٕ، سۄ کۄس گٔے؟ فجر نٮ۪ماز۔ قبل الغروب، آفتاب لوسنہٕ برونٛٹھ یۄس نٮ۪ماز، سۄ کۄس گٔے؟ عصر نٮ۪ماز۔ فرمووُس، یِمن دۄن نٮ۪مازن پٮ۪ٹھ کٔرۍزیو لَڑ، یُتھ نہٕ یِم اَتھٕ منٛز گژھنو۔ کیٛاہ گژھنو؟ یُتھ نہٕ قضا گژھن۔ کیٛاہ گژھن؟ یا یُتھ نہٕ جماعت چھُٹہِ۔ کیٛاہ جماعت اگر چھُٹہِ، تیٚلہِ تہِ گژھِ اداے ناقص۔ اگر قضہٕے گٔیَس، استغفر اللہ۔ پتہٕ چھُ لیوٚکھمُت شارحیٖنو اتھ حدیث پاکِس شرحس منٛز، چھُ بخاری شریف روایت، رواه البخاری۔ فرمووُکھ، یِمن دۄن نٮ۪مازن منٛز چھِ خصوٗصیت کیٛاہ؟ اتھ دی پروردگار بدلہٕ دیٖدار۔ کیٛاہ دِیَس؟ أکِس رِوایتَس منٛز فرمووُکھ، یا ابن آدم، اے بنی آدم، صُبحٲے میٲنِس دربارس منٛز ژور رکعت نماز پَر۔ کٔژ؟ زٕ سُنت، زٕ فرض۔ پتہٕ گژھ پننہِ کامہِ، پتہٕ گژھ سارے کامہِ أنٛزراوے، سارے کامہِ۔ اگر مےٚ نِش آکھ نہٕ کینٛہہ، اَپٲری گوٚکھ، باغس منٛز گوٚو اَپٲری، دُکانس پٮ۪ٹھ گوٚو اَپٲری، نِیَن گاو باغس منٛز گوٚو، یور آو نہٕ کِہیٖنۍ۔ فرمووُس، دَکن تہٕ دولن لٔگِتھ، کیٛاہ؟ دَکن تہٕ کھولُکھ یورٕ، یورٕ کھول، اور حٲصلہ گژھِ نہٕ کِہیٖنۍ۔ یِمن دۄن نٮ۪مازن قسم ہوو اللہ تعالیٰ ہن۔ والفجر، کیٛاہ؟ قسم چھُم صُبحٕچہِ نٮ۪مازِ ہُنٛد، قسم چھُم۔ والعصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد، قسم چھُم۔ اور محشر کِس مٲدانس منٛز یِم حقوق اللہ چھِ، تتھ منٛز چھُ گۄڈٕنیُک حساب نٮ۪مازِ۔ کتھ؟ کیٛاہ چھُ؟ پُلہِ صراطس ییٚلہِ اپور تارن، تفسیٖرس منٛز چھُ لیکھِتھ، یُس گۄڈٕنیُک سٹاپ آسہِ، سُہ آسہِ نٮ۪مازِ ہُنٛد۔ کمیُک؟ وَل سا، ستھ سٹاپ چھِ تتھ۔ کٔژ؟ پُلہِ صراطس۔ وَل سا نٮ۪ماز ہاو، وَل سا۔ اس لیے فرمووُکھ، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ ایمان والیو، تۄہہِ چھُو مال مبارک، تیٖر چھُوا، گُپن چھُوا، باغ چھُوا، دُکاندٲری چھوا، نوکری چھوا، کیٛاہ چھُو، مگر سورُے۔ بیٚیہِ چھُو اولاد، کیٛاہ چھُو؟ یُتھ نہٕ تۄہہِ یِم رُکاوٹ بننو نٮ۪مازِ نِش۔ کَمہِ نِش؟ یِہِنٛدِ موٗجوٗب ترٛٲیِو تُہۍ نٮ۪مازٕے۔ گاسہٕ لایہِ موٗجوٗب ترٛٲوٕن نٮ۪ماز، دُکانَس پٮ۪ٹھ اوس گژھُن، ژھٕنِن نٮ۪ماز ترٛٲیِتھ، جماعت ترٛٲوٕن۔ اتھ منٛز آو تذکرٕ خاص طور چھِ کمہِ نٮ۪مازِ ہُنٛد۔ ومن یفعل ذلک، کیٛاہ؟ یُس انسان یہِ کرِ، دُنیہچو کامیو موٗجوٗب ترٛایہِ نٮ۪ماز، فاولئک هم الخاسرون، فاولئک هم خسارٕ چھُس۔ تفسیٖرس منٛز چھُ لیکھِتھ، مال و دولت تہٕ اولاد چھِ تِمے، یِم انسانس خۄدایس نزدیٖک انن۔ کیٛاہ انن؟ کیٛاہ انن؟ سُے مال و دولت چھُس اصل مال و دولت، تِمے اولاد چھِ اولاد۔ نتہٕ چھُنہٕ اولاد کِہیٖنۍ، نتہٕ چھُنہٕ مال و دولت بالکل کِہیٖنۍ۔ حدیث پاکس منٛز ییٚلہِ انسان گُزران چھُ، کیٛاہ؟ اذا مات الانسان انقطع عمله، عمل چھِ گژھان بنٛد سارے۔ اہن حظ، ٹوٹھ گُزریو، تہٕ نٮ۪مازِ ہُنٛد ثواب کتہِ میلٮ۪س؟ ٹوٹھ گُزریو، تِلاوتُک ثواب کتہِ میلہِ تٔمِس؟ وۄنۍ ما چھُ سُہ کرنٕے؟ ٹوٹھ گُزریو تہٕ روزدر کتہِ روزِ؟ سُہ گُزریو، گوٚو بنٛد۔ فرموو، البتہ ترٛےٚ چیٖز چھِ روزان یَلہٕ۔ کیٛاہ چھِ روزان؟ تِمو ترٛیٚیو وَتو چھُ أمِس ثواب واتان۔ گۄڈٕنیُک فرمووُکھ، صدقۃ جاریۃ، کیٛاہ؟ صدقہ جاریہ۔ مثلاً مسجد پاک بنووُن تہٕ پانہٕ درٛاو۔ زٔمیٖن دِتُن مسجدِ، مدرسس، مدرس بنووُکھ، یہِ ثواب چھُ أمِس چلان، یہِ گژھِ نہٕ بنٛد أمِس، یہِ گژھِ نہٕ بنٛد۔ دوٚیِم فرمووُکھ، او علم ینتفع بہ، علم اوسُن پھٲلومُت دُنیاہَس منٛز، لُکھ ٲسِن پرنٲومٕتۍ، قرآن مجیٖد پرنٲومٕتۍ، سورہ یاد کرنٲومٕتۍ، عطیات، دعایہِ قنوت، یہِ سورُے کِتاب ٲسٕن لیٚچھمٕژ، بیٚیہِ کینٛہہ، یہِ پانہٕ درٛاو، اَمیُک ثواب روزِ أمِس۔ ترٛیٚیِم فرمووُکھ، ولد صالح، کیٛاہ؟ اولادِ صالح، اولادٕے یوت نہٕ کینٛہہ، اولادِ۔ اَمیُک معنی گوٚو، اولاد چھِ تِمے اولاد، یِم اولاد صالح آسن۔ تَمیُک ثواب چھُ میلان کٔمِس؟ انبیاء علیہم الصلوۃ والسلام تہِ موٚنگ، رب ہب لی من الصالحین، مےٚ کر صالح اولاد عطا۔ بہرحال، اتھ آیہِ کریمس منٛز فرمووُکھ کہِ اتہِ چھِ مراد نٮ۪ماز۔ کیٛاہ چھِ؟ باقٕے ذِکر اذکار گوٚو ٲستٕے۔ أسۍ کروا وۄنۍ انشاءاللہ نٮ۪مازِ ہٕنٛز پابندی؟ بیٛاکھ آیہِ کریم یُس مےٚ أتی تھٲیو، تتھ کرو ترجمہ یوت۔ یا ایھا الذین آمنوا اتقوا اللہ، ایمان والیو کھوٗژِو خۄدایس۔ کیٛاہ؟ کِتھ کٲٹھۍ کھوژو؟ خوف کِتھ کٲٹھۍ یی؟ فرمووُکھ، آخرتُک کٔرِو مراقبہ۔ کیٛاہ کٔرِو؟ مراقبہ معنی گوٚو دھیان دِیِو یِتھ کٲٹھۍ کہِ اگر بہٕ گُزریوس، پگاہ وٕنکِس کتہِ آسہٕ؟ پگاہ وٕنکِس؟ موت ما چھُ دوٗر؟ وٕچھ حظ، مثلاً فرض کرو، اَسہِ منٛز گُزرِ کانٛہہ سُہ آز راتھ کیُتھ، سُہ کرو نہٕ صُبحس 9 بجہِ 10 بجہِ دفن، کِنہٕ پگاہ کھۄفتن تام آسہِ ییٚتہِ؟ ہاں، یہِ چھَنہٕ پتہ کینٛہہ کہِ کُس کر نیرِ۔ فرمووُکھ، ولتنظر نفس ما قدمت لغد۔ پرٛٮ۪تھ کانٛہہ اِنسان کرِ غور، غور کرِ، سونٛچہِ، پگاہ کیُتھ کیٛاہ چھُ مےٚ تورٕ سوٗزمُت، گۄناہ چھِ ما سوٗزمٕتۍ کِنہٕ نیکی؟ نیکی چھِ ما سوٗزمٕژ برابر کِنہٕ کم؟ برابر کِنہٕ؟ یہِ چھُ پروردگار اَسہِ نصیحت فرماوان، اے انسان، ژٕ سونٛچ ییٚتھی، ایمان وول، ژٕ سونٛچ ییٚتھی۔ اتھ فرموو غد معنی گوٚو پگاہ، کیٛاہ؟ سوال، پگاہ کیٛازِ فرمووس؟ ترٛےٚ معنی چھِس۔ کٔژ؟ اکھ معنی، آز چھُ بٹوار، پگاہ کیٛاہ چھُ؟ یقیٖنی یقیٖن نہٕ؟ کٔژ فیٖصد؟ 100 فیٖصد حض۔ فرمووُکھ، اے انسان، یوٗتاہ ژےٚ یقیٖن چھُے پگہُک دۄہ چھُ، یُتھُے یقیٖن تھاو قیامتُک، یُتھُے یقیٖن تھاو۔ اکھ معنی۔ دوٚیِم معنی، اے انسان، پگاہ چھُنہٕ دوٗر کینٛہہ، کیٛاہ؟ نہ حض، راتھ مۄکلہِ تہٕ گوٚو پگاہ شروٗع، گوٚو نا؟ فرمومُس، یوٗتاہ نزدیٖک چھے قیامت، یوٗتاہ نزدیٖک چھے۔ ہے، دَپان ہے، تَتھ یِن واریاہ کال چھُ وُنہِ تَتھ۔ دجال تہِ یی، پَتہٕ ییٚلہِ تٔمِس خبیٖثَس مارن، تَمہِ پَتہٕ وغیرہ۔ فرموس، قیامتَس چھِ زٕ قٕسٕم، کٔژ؟ اَکھ گوٚو ییٚلہِ سٲرسٕے توڑ پھوڑ گژھِ تہٕ مۄکلیو سورُے، نہ روزِ آسمان تہٕ نہ روزِ نہٕ کُنے کِہیٖنۍ، سٲری مَرن۔ بیٛاکھ گوٚو، یُس گُزریو، تٔمِس گٔے، یُس موٗد، تٔمِس گٔے قیامت قٲیِم، تٔمِس گٔے۔ من مات قامت قیامتہ۔ یُس یہِ قبرستان چھُنہ قبرستان، یِم چھِ قیامتس منٛز۔ کتھ منٛز؟ یہِ چھُ تا، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چھےٚ۔ سیاہ ووٚنُکھ امہِ موٗجوٗب، چھِ زیٖٹھ روایت کہِ دوزخُک نار چھُ کرٛہُن۔ کیٛاہ چھُ؟ حضرت فرموو سیاہ چھا، وۄزُل چھا نہٕ؟ گوٚو بظٲہِر چھُ پٮ۪ٹھ قبرستان ہیوٗے، مگر أنٛدرٕ چھُنہٕ قبرستان سورُے ہیوٗے۔ أڑۍ چھِ جنتس منٛز، أڑۍ چھِ دوزخس منٛز۔ اگرچہِ سُہ ہُہ دوزخ چھُنہٕ کینٛہہ، مگر اثرات چھِ تَمے دوزخٕکۍ، اثرات چھِ تَمے۔ تہٕ یُس آز برونٛٹھ زٕ ؤری گُزریو، تٔمِس گٔے نا قیامت قٲیِم تَمی دۄہ؟ یُس آز برونٛٹھ ؤری گُزریو، تٔمِس گٔے قیامت تَمی دۄہ قٲیِم۔ فرموو حض کہِ موت چھُنہٕ دوٗر کینٛہہ، اسلیے قیامت چھَنہٕ دوٗر۔ ترٛیٚیِم معنی گوٚو، ولتنظر نفس ما قدمت لغد۔ پگاہ کیُتھ کیٛاہ چھُے تورٕ سوٗزمُت؟ مطلب چھُ، دُنیاہٕچ سٲرٕے زندگی چھِ اکھ دۄہ۔ کیٛاہ چھُ؟ کوتاہ؟ 100 ؤرِیَس تہِ روزِ اَکے دۄہ، 1000 ؤرِیَس روزِ، اَمہِ کھۄتہٕ زیادٕ حیثیت چھَنہٕ اَتھ کِہیٖنۍ۔ مگر چوٗنٛکہِ دُنیا چھُ چلان ساسہٕ بٔدیو ؤرِیو پٮ۪ٹھٕ، مگر یِم درٛاے دُنیا منٛز، تِمن کیٛاہ دُنیاہَس سۭتۍ وۄنۍ؟ تِم ٲسۍ، أسۍ تہِ ییٚلہِ نیرو تہٕ مۄکلیو قصے۔ فرموکھ، الدنیا یوم، الدنیا ولنا فیہ صوم۔ یہِ فرموو ارشاد حضرت رسول اللہ صلی اللہ علیہ وسلم۔ الدنیا یوم ولنا فیہ صوم۔ دُنیاہٕچ زندگی چھِ اکھ دۄہ، ایمان وٲلِس چھُ روزُن روزدَرٕے۔ کیٛاہ چھُ روزُن؟ کَتھ منٛز؟ دُنیاہٕچ سٲرسٕے زندگی منٛز، ماہِ رمضانسٕے یوت نہٕ۔ سوال تہِ کیٛاہ معنی گوٚو؟ یہِ تہِ سٲرسٕے زندگی روزدر روزُن، اَمیُک معنی گوٚو، اے اِنسان، یِتھ کٲٹھۍ ژےٚ ماہِ رمضان گُزورُتھ، یِتھ کٲٹھۍ ژےٚ أچھن تہِ کٔرٕتھ حفاظت، زیٚوِ تہِ کٔرٕتھ حفاظت، رُشوت تہِ روٚٹُتھ نہٕ کِہیٖنۍ، عٲبت غٲبت کٔرٕتھ نہٕ، نٮ۪ماز تہِ کٔرٕتھ نہٕ قضا۔ یِتھ کٲٹھۍ ژےٚ 30 دۄہ گُزٲرۍ، یِتھَے کٲٹھۍ گُزٲرۍ زِ سٲرٕے زندگی، یِتھَے کٲٹھۍ گُزٲرۍ زِ سٲرٕے زندگی۔ ولنا فیہا صوم۔ فرموس، اچھا ٹھیٖک چھُ، سٲرسٕے زندگی روزو روزدر تہٕ افطار کر کرو، کیٛاہ؟ فرموو، وللصائم فرحتان، روزدرس چھِ زٕ خوشی، کیٛاہ؟ عند الافطار، ییٚلہِ افطار کرِ اکھ خوشی تَمہِ ساتہٕ، دوٚیِم عند لقاء ربہ، ییٚمہِ دۄہ پروردگارس سۭتۍ ملاقات کرِ، ییٚمہِ دۄہ پروردگارس سۭتۍ۔ اما ملاقات کر کرو؟ یہِ چھُ ٲخری کلام۔ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ایمان وٲلِس ٲخری وقت چھُ واتان، کیٛاہ چھُ واتان؟ وُنہِ چھُ زُو نیرنٕے، کیٛاہ؟ روح چھُس وُنہِ کوٚڑمُت، تٔمِس چھُ پروردگار أچھو پٮ۪ٹھ پردٕ تُلان تھوٚد۔ کیٛاہ تُلان؟ کیٛاہ چھُ تُلان؟ سارنٕے تُلان، ہُمِس تہِ، ییٚمِس گۄناہ گار ٲسۍ تن، نیکوکار۔ فکشفنا عنک غطاءک فبصرک الیوم حدید، یہِ چھُ قرآن پاکس منٛز۔ کتھ منٛز؟ اَمِچ تفصیٖل فرموو رسول اللہ صلی اللہ علیہ وسلمو، چاہے یہِ ہسپتالس منٛز ٲسۍ تن، گرِ ٲسۍ تن، کتٮ۪ن ٲسۍ تن، بس یکدم چھُ أمِس ملٲیِک یِوان بوزنہٕ۔ کٕم؟ ملٲیِک چھِ وٕنکیٚس تہِ ییٚتہِ، چھِنہ؟ اَسہِ چھِنہ کرامن کاتبیٖن چھِ باقٕے، بوزنہٕ چھِنہٕ یِوان کینٛہہ۔ مگر اَمہِ ساتہٕ یی أمِس عالمِ ارواح بوزنہٕ، کیٛاہ یِیَس؟ دوٗر تام گژھِ أمِس نظر۔ فکشفنا عنک غطاءک فبصرک الیوم حدید۔ أتی کیٛاہ وٕچھِ ملٲیکن؟ کٕمن؟ ایمان وول وٕچھ ملٲیکن نوٗرٲنی شکل۔ اللہ، کوتاہ خۄش گژھِ۔ یِم یِن ساسن منٛز، کیٛاہ یِن؟ کمرٕ آو بٔرِتھ، کیٛاہ آو؟ کمرٕ آو بٔرِتھ۔ کیٛازِ ملٲیِک چھِنہٕ جاے رٹان۔ توے واتن تِم ساسن منٛز اَتہِ۔ یِم بیٖٹھۍ تا حدِ نظر، دوٗر تام چھِ ملٲیِک۔ اللہ، سلام کران أمِس، کیٛاہ کران؟ وۄتھ سا، پکھ سا، نیر۔ تُل سا، نیر سا، کر سا تیٲری۔ اَمہِ پتہٕ چھُ یِوان ملک الموت علیہ الصلوۃ والسلام۔ مگر فطری طور چھُ انسان کھوژان، بہٕ کوٚت گژھٕ، مےٚ کوٚت نِن وۄنۍ؟ ملک الموت علیہ الصلوۃ والسلام أمِس کنس تل ونان، السلام علیکم یا ولی اللہ۔ علیک تہِ ہٮ۪کوس ؤنِتھ، علیکم اگر ونو، جمعُک صیغہٕ تعظیماً۔ سلام ٲسِن ژےٚ پٮ۪ٹھ، اے خۄداے سٕنٛدۍ ٹاٹھہِ، خۄداے سٕنٛدۍ۔ پکھ نیر خۄدایَس کُن، پکھ نیر۔ بیٚیہِ چھُس وَنان، دَپان چھُس، پروردگارَن چھے سلام سوٗزمٕژ مےٚ اَتھِ۔ کیٛاہ چھِ مےٚ سوٗزمٕژ؟ اَمہِ پَتہٕ چھُ سُہ آیہِ کریٖم پَران۔ کیٛاہ؟ یا ایتها النفس المطمئنة ارجعی الی ربک راضیة مرضیة فادخلی فی عبادی وادخلی جنتی۔ اے اطمینان والہِ نفس، کیٛاہ؟ اطمینان وول نفس گوٚو سُہ، ییٚمِس گۄناہن ہٕنٛز نفرت گژھِ۔ کیٛاہ گژھٮ۪س؟ نیکین ہُنٛد گژھٮ۪س شوق۔ توے ترٛایہِ نہٕ پتہٕ سُہ نیکی، نٮ۪ماز وغیرہ کِہیٖنۍ۔ ارجعی الی ربک، گژھ واپس پننِس رۄبس نِش۔ کیٛاہ؟ گژھ نہٕ کینٛہہ، گژھ واپس۔ کیٛاہ؟ اگر گژھُے یوت، تیٚلہِ آسہِ ہا اذهبی۔ ارجعی، واپس لوٹ جا پننِس رۄبس نِش۔ راضیة مرضیة۔ سُہ اوسُے ژےٚ رٲضی، ژٕ چھُکھ تٔمِس رٲضی۔ ہاں، یا ژٕ اوسُکھ تٔمِس رٲضی، سُہ چھُے۔ اما تہِ کیٛاہ معنی گوٚو؟ ژٕ اوسُکھ تٔمِس رٲضی۔ بندٕ کِتھ کٲٹھۍ رٲضی روزان پروردگارس؟ رضینا باللہ تعالی ربا۔ وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا۔ فرمونس، ژٕ اوسُکھ تہنٛدٮ۪ن احکاماتن رٲضی، کیٛاہ اوسُکھ؟ تٔمۍ دوٚپُے، نماز پَر تہٕ اَدٕ کیٛاہ حظ، روزدار روز تہٕ اَدٕ کیٛاہ حظ، زکوٰۃ دِ تہٕ اَدٕ کیٛاہ حظ، پوٚز ؤنۍ زِ تہٕ اَدٕ کیٛاہ حظ، یہِ نہٕ حق چھِ کٲنٛسہِ ہُنٛد، اَدٕ کیٛاہ حظ۔ یہِ گوٚو رٲضی روزُن۔ خبر کۭتیٛاہ مُسلمان آسن اللہ تعالیٰ یِم نہٕ حظ رٲضی چھِ آسان خۄدایَس۔ مطلب، تٔمِس اوس وَنُن پنٛنہِ ذٔریعہٕ۔ أکۍ جوانَن ووٚن مےٚ برونٛٹھ کَنہِ، ووٚنُن کینٛہہ، دوٚپُن، ہے، اَسہِ چھِ بٔلۍ پابنٛدی لگٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نعوذ باللہ من ذالک۔ یعنی تٔمۍ چھِ اَسہِ پابنٛدی لگٲومٕژ، ہُتہِ کٔرۍزیو نہٕ کینٛہہ، یِتہِ کٔرۍزیو نہٕ کینٛہہ، ہُتہِ کٔرۍزیو نہٕ، رُشوت رٔٹۍزیو نہٕ کینٛہہ، فلٲنۍ گۄناہ کٔرۍزیو نہٕ کینٛہہ۔ سُہ اوس یَژھان أسۍ گژھِ آزاد آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ آزاد مطلب زَن گوٚو، بس عیٖد نٮ۪مازا پَرہو، کیٛاہ پَرہو؟ بیٚیہِ اَنو تَمہِ دۄہ کۄکَر پوٗتا، بیٚیہِ ژامَن وامَن، بس یُتُے گوٚژھ آسُن دیٖنی اِسلام۔ اَمہِ علاوٕ گژھِ نہٕ اَسہِ لُکھ وَنٕنۍ، ہے، پانٛژَن نٮ۪مازَن کر رٲچھ، پَتہٕ کر تِلاوت، ییٚتہِ نہٕ حق چھِ کٲنٛسہِ ہُنٛد، أچھَن کٔرۍزِ رٲچھ، جے یِتھ غٲبت غٲبت۔ تٔمِس باسے یِم، أسۍ چھِ پابنٛد کٔرمٕتۍ رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ مومِن، أمِس کیٛاہ ووٚنُکھ؟ ژٕ چھُکھ خۄدایَس رٲضی، سُہ چھُے خۄدا ژےٚ رٲضی۔ رۄب چھُے فرمان، "فادخلي في عبادي وادخلي جنتي"۔ اَژھ میانٮ۪ن خاص بندن منٛز، گژھ جنتس۔ اوٚتانۍ اوسُکھ رل مِل، کیٛاہ اوسُکھ دُنیاہَس منٛز؟ وۄنۍ گژھکھ تِمن بندن منٛز، یِم میٲنۍ خاص بندٕ چھِ۔ ییٚمہِ ساتہٕ روح کڑان چھِ، کیٛاہ چھِ؟ روح چھُ تَمہِ ساتہٕ اِنسانَس چھُ وٕچھتھٕے، مگر اِنسان تہِ چھُ تَمہِ ساتہٕ روحَس وٕچھان۔ نیکوکارَس ییٚلہِ روح نیرِ، حدیث پاکَس منٛز چھُ، روح چھُ کلام کران أمِس سۭتۍ، دَپان چھُس، "مُبارک ٲسِنَے۔" کیٛاہ؟ کیٛاہ ٲسِنَے؟ پَنُن پان تہِ بچووُتھ دوزخٕکہِ نارٕ نِش، بہٕ تہِ بچوتھَس۔ اگر خۄدا رٔچھِن بدل کینٛہہ آسہِ، تٔمِس چھُ وَنان، خۄدا بچٲیِن۔ روح چھُ وَنان أمِسٕے اِنسانَس، ییٚمِس منٛز ووتمُت، "لعنت پیٚیہِ نَے، لعنت۔ ژٕ اوسُکھ نافرمان، بہٕ تہِ پھسوتھَس تہٕ پَنُن پان تہِ پھسو۔" اس لیے فرموو اللہ تعالیٰ، "واتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله"، بیٚیہِ فرموو، "واتقوا الله إن الله خبير بما تعملون"۔ اے دُنیہکیو اِنسانو، یہِ تُہۍ کران چھِو، رب العالمین سٲرٕے پتہ۔ "ولا تكونوا كالذين نسوا الله"، یُتھ نہٕ تِمن لُکن ہی گٔژھِو یِمو اللہ تعالیٰ مٔشرٲو، "فأنساهم أنفسهم"، ربن مٔشرٲے تِم، ربن مٔشرٲے، "أولئك هم الفاسقون"، یِم گٔے فاسق تہٕ فاجر۔ اللہ تبارک تعالیٰ بنٲیِن أسۍ پنٕنۍ فرمان بردار، بیٚیہِ بنٲیِن فرمان بردار رسول اللہ صلی اللہ علیہ وسلم۔ دعا کرو، دعا پتہٕ آسہِ نماز انشاءاللہ۔ موبایل تھٲیِو گوٚبُر چندس منٛز، دعاہس منٛز چھُنہٕ امہِ سۭتۍ روزان خشوع خضوع کِہیٖنۍ۔ مۄختصر دعا آسہِ انشاءاللہ۔